أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم كلاس سكند سبجكت اردو ٹاپک شو آز بلبل کا بچہ پڑھنا کھاتا تھا کھچڑی پیتا تھا پانی بلبل کا بچہ گاتا تھا گانے میرے سرانے بلبل کا بچہ ایک دن اکیلا بیٹھا ہوا تھا بلبل کا بچہ میں نے اڑایا واپس نہ آیا بلبل کا بچہ بلبل تۄہہِ پتہ ہے کَس چھُ وَنان بَچو دَپان یہِ بُلبُل کیٛاہ چھُ کَران کھاتا تھا کھِچڑی پیٖتا تھا پانی کھیٚژر اوس کھٮ۪وان چٮ۪وان اوس آب بُلبُل سُنٛد بَچہِ گاتا تھا گانے یہِ اوس گٮ۪وان میرے سرانے میٲنِس کَلَس پٮ۪ٹھ کَلَس سایڈٕ بُلبُل کا بَچہ بُلبُل سُنٛد بَچہِ اِک دِن اکیلا اَکہِ دۄہ اوس کُنُے بیٹھا ہوا تھا بِہِتھ اوس بُلبُل کا بَچہ بُلبُل سُنٛد بَچہِ میانے اُڑایا مےٚ تہِ کٔر تٔمِس لاس سُہ ژوٚل واپَس نہٕ آیا مگر واپَس آو نہٕ کینٛہہ بُلبُل کا بَچہ بُلبُل سُنٛد بَچہِ اَمہِ پَتہٕ کیٛاہ سا چھُ گوٚبرو پَڑیے تہٕ لیٚکھی سَمجھے الفاظ مانے اَمِکۍ کھِچڑی گوٚو ایک خوراک جو دال اور چاول کو ملا کر پکاتے ہیں سرہانے گوٚو سر کے پاس اکیلا گوٚو تنہا صُبحس پَرو أسۍ سوال لوٚبَن تقبل مِلہِ اَمہِ